ابتدا کوٚرُس آدمہٕ الوداع چانہِ یِنس۔ ابتدا۔ ہتا شوٗبی سلمہ لال چانہِ یِنس، شوٗبی ژےٚ دروٗدس سلمہ لال۔ آے قرآن نٲزِل جبرائیل حض، قرآن نٲزِل جبرائیل۔ اتھ کڑ نٮ۪بر اسلام یا محمد، یہِ انعام چانہِ یِنس۔ اسلام یا محمد، یہِ انعام شوٗبی ژےٚ۔ تلا کُس کُس چھُ از گۄنہو گیٖر کوٚرمُت، سُہ کرِ یا رسول اللہ۔ چھُنا کانٛہہ کورِ مول آمُت، سُہ کرِ یا رسول اللہ۔ چھُنا کانٛہہ دۄکھن منٛز گیٖر، سُہ کرِ یا رسول۔ چھُنا کانٛہہ پریشٲنیو کھیوٚمُت، سُہ کرِ یا رسول۔ دپُس ہا گوٚو دِتم دی، پیاران چھی گۄنہہ، آ گوٚو دِتم، پیاران چھی گۄنہہ، دۄدوَنس انتم، دۄدوَنس انتم۔ شوٗب چھم چانہِ یِنہٕ دۄدوَنس، نبیا دۄدوَنس۔ شوٗب چھم چانہِ یِنس، شوٗبی ژےٚ درو سلمہ لال۔ سپُک سُہ اعلان لوٗکو، سپُک سُہ اعلان لوٗکو۔ گُلشنن چھُ آمُت اُمتس چانہِ یِنہٕ، گُلشنن اُمتس شوٗبی ژےٚ۔ توجہ چھا؟ فرمونا صدیق سُنٛد خواب چھُ سونُے خواب۔ صدیقن پوٚرُس لا الہ محمد رسول اللہ۔ صدیقس چھُنہٕ بیٚیہِ کِہیٖنۍ پَے سوائے یہِ کہِ مےٚ گژھِ رٲضۍ آسُن محمد رسول اللہ۔ اعلان چھِ ٹٲٹھۍ نبی فرمان، دوٚپُن، غزوہ تبوک خٲطرٕ چھُ نیرُن، تمامن یارن چھُ میانہِ طرفہٕ حُکم، تِم کرن سٲری پننہِ طرفہٕ ڈونیشن، تِم دِن سٲری پننہِ طرفہٕ مال۔ تمامو یارو لوگ جمع کرُن، مگر ٹٲٹھۍ نبیَن فرمو، از چھُنہٕ کٲنٛسہِ اجازت کمٕے دِنس۔ سٲری، سٲری، سٲری۔ ییٚمِس یوٗتاہ زیادٕ از چلہِ تہٕ سُہ دی تٔمۍ تیوٗت۔ عمر آ گئے تو لے لیا تمام اون۔ مگر فاروق اعظمن دوٚپُن، از دِمس نہٕ برونٛٹھ گژھنہٕ۔ چھُ تۄہہِ معروف واقعہ، تبرکن چھُس بہٕ پران۔ از دِمس نہٕ برونٛٹھ گژھنہٕ کینٛہہ۔ اصلاً چھُ مےٚ امہِ پتہٕ حدیث اکھ ونُن، تمہِ کِنۍ کوٚر مےٚ یہِ واقعہ پیش، نتہٕ کرہا نہٕ بہٕ رِپیٖٹ۔ فرمونس، از کرن سٲری ڈونیشن پیش۔ تمامو یارو دیُت واریاہ، واریاہ۔ عمرن دوٚپ، دوٚپُن، "از دِمہٕ نہٕ صدیقس برونٛہہ گژھنہٕ۔" أمۍ کوٚر پراپرٹی نٮ۪صٕف۔ او لۄکٕٹ کتھ ما چھِ؟ پراپرٹی کوٚرُن نٮ۪صٕف، نٮ۪صٕف تھووُن عیالس، نٮ۪صٕف اوٚنُن در خدمتِ محمد رسول اللہ۔ حضورو کوٚر اعلان، یُس صحابی انہِ، سُہ تھایہِ پنُن پنُن چٹہٕ الگ۔ بۄن الگ الگ، ہاں؟ اکھ چٹہٕ، دوٚیِم چٹہٕ۔ پٮ۪ٹھٕ کنہِ دپٮ۪س، "یہِ گوٚو میون، یہِ گوٚو میون۔" یُسُے یورٕ یِوان نبی نہٕ وننٕے کیٛاہ اوٚنُتھ۔ یُسُے یورٕ یِوان حضور نہٕ ونٲنی کیٛاہ اوٚنُتھ۔ مگر ییٚلہِ عمر آو، تٔمِس دوٚپُن، "عمر، کیٛاہ اوٚنُتھ؟" دوٚپ، "میانہِ نبی، ییٖتیٛاہ آیہِ، ییٖتیٛاہ آیہِ۔" أمۍ سٕے یوت کیٛاہ چھُو فرماوان، کیٛاہ اوٚنُتھ؟ دوٚپُن، "ییٖتیٛاہ آیہِ خیال بغٲر، أمۍ سٕے یوت آو صدیق سُنٛد خیال۔" کاش نہٕ دندُک مسلہٕ آسہِ ہا، بہٕ کرٕ ہا امہِ کھۄتہٕ زیادٕ، کیٛاہ کرو۔ فرمووُن، سارنٕے آیہِ خیال بغٲر، مگر صدیق سُنٛد آو أمۍ سٕے یوت خیال۔ دوٚپُن، کیٛاہ اوٚنُتھ؟ دوٚپُن، ٹاٹھۍ نبی، نصفہ، کٲشِر پٲٹھۍ کالر چھُنہ کھڑا۔ اے، لۄکٕٹ کتھ ما چھِ؟ نصف تھووُم گرِ۔ ماشاء اللہ، گُڈ۔ کِنہٕ نہ؟ نہ، سٲری ؤنِو۔ وۄنۍ آو صدیق۔ دوٚپُن، صدیق، ما ابقیت لأہلک؟ ژےٚ کیٛاہ تھوٚوُتھ عیالس؟ دوٚپُن، ہُمۍ حض تھوٚو کمٕے، زیادٕ تھوٚو مے گرِ۔ از ووٚنوٕ مےٚ تۄہہِ حدیثٕے بدل۔ یہِ اوس نہٕ، یِتھ پٲٹھۍ اوس نہٕ تۄہہِ زٕہٕنۍ بوٗزمُت۔ پھسیوٕ از۔ اگر ؤنِو، تیٚلہِ وَنہٕ بہٕ۔ فرمووُن، زیادٕ تھوٚو مے گرِ۔ دوٚپُن، مطلب؟ دوٚپُن، ٹاٹھہِ نبی، پلو تہِ کٔڑِم یوٗرۍ أنِم۔ سٕژن ٲسٕم اویزان، سۄ تہِ أنِم یوٗرۍ۔ تہٕ دوٚپ، گرِکیو تھووُ؟ دوٚپُن، ابقیت لہم اللہ ورسولہ، گرِ تھووُم خۄدا تہٕ خۄداے سُنٛد رسول۔ ہے، وَن سا وۄنۍ، اگر بہٕ دَپَے نیر خۄدایَس تہٕ نبیَس حوالہٕ، ژےٚ کیٛازِ کھسان شرارت؟ نہ حض، وَنان چھِنہ أڑۍ، ہے، خۄدایَس بغٲر نہٕ کٕہٕنۍ۔ مےٚ دوٚپمَس، نادان، ژٕ کیٛازِ چھُکھ وَنان؟ صدیق دَپان، محبوب، گرِ تھووُم خۄدا تہٕ۔ او لوگو، یُس وَنہِ خۄدا، ؤنِو۔ أسۍ چھِس نہٕ دَپان مہ وَن، أسۍ وَنو خۄدا تہٕ خۄداے سُنٛد۔ اگر کانٛہہ وَنہِ، مولانا، یہِ کُس دیٖن گوٚو؟ نہ، نہ، اکھ رژھا کٔرِو۔ اگر کانٛہہ وَنہِ، مولانا، یہِ کُس دیٖن گوٚو؟ ژٕ ؤنۍزٮ۪س، یہ تیرے گھر کا دین نہیں، یہ میرے صدیق کے گھر کا دین ہے۔ یہِ چھُ ابو بکر صدیق سٕنٛدِ گریُک دیٖن۔ یِہوٚے دیٖن چھُ اَسہِ قبوٗل۔ سارنٕے انشاءاللہ۔ دوٚپُن، گرِ تھووُم خۄدا تہٕ۔ تٔتھۍ ووٚن اقبالن، پروانے کے لیے چراغ، بلبل کے لیے پھول، بس صدیق کے لیے خدا کا رسول۔ کیٛاہ اَسہِ گژھِ نبی آسُن؟ اَسہِ گژھِ۔ حضوٗرن ترٲو نظرِ ہنا، دوٚپمَس، ہے، ٲخٕر؟ دوٚپمَس، نہ حض، مےٚ ٲس سٕژن اویزان، سۄ تہِ أنۍ مےٚ۔ ہتا صدیق، یوٗت کیٛازِ کوٚرُتھ؟ دوٚپُن، محبوب، ژےٚ دوٚپُتھ نا، ییٚمِتھ یوٗتاہ وُسعت آسہِ، یہِ چھُ وۄنۍ دِلن تام، مےٚ چھُ یوٗتاہ چون لول تہٕ یوٗت اوٚنمَے مال۔ دوٚپمَس، مگر صدیق اکبر صٲب، ژےٚ کیٛاہ لٲگِتھ؟ یہ کیا پہنا ہے؟ دوٚپُن، آقا، مےٚ دوٚپ، دیٖنس چھِ سانہِ مالٕچ ضروٗرت، خبر میون پلو تہِ ما لگی قبوٗلت دیٖنس، یا رسول اللہ۔ ابو بکر صدیقن چھِ پلو تہِ کٔڑمٕتۍ، یِم تہِ کٔرِن بارگاہِ رسالتس منٛز پیش۔ أمۍ چھِ ٹاٹھ پرٛٲنۍ أنۍمٕژ، بۄہرِ زٔٹا أنۍمٕژ، یِہوٚے ژھٕنمٕژ نٲلۍ۔ ہتا بُہرِ لٲگِتھ چھُ کٲیناتُک عظیٖم تریٖن اِنسان پکان۔ ژھیٚنمٕتۍ پٮ۪ٹھ لاگن والہِ نوجوان، سون اسلام چھُ یہِ۔ ژھیٚنمٕتۍ پلو لٲگِتھ پننِس پانس ہیرو زانن والہِ جوان، سون ہیرو چھُ ابو بکر صدیق۔ وُچھ أمۍ سٕنٛدۍ پلو، أمِس چھُ ٹاٹھ لٲگِتھ، أتھۍ چھِ کٔنٛڈۍ۔ کنڈیو سۭتۍ چھُ اتھ واٹھ کٔرِتھ۔ تہٕ حضرت جبریل، السلام علیکم۔ دوٚپُن، ہتو صدیق صٲب، ہتو جبریل صٲب۔ دوٚپُن، ٹاٹھۍ نبی، کتھ رژھا بوز۔ دوٚپنس، کیٛاہ؟ دوٚپنس، ہُہ چھُے ونان۔ آ، تیٚلے چھو سبحان اللہ۔ کُس؟ ذاتِ پاکہِ۔ دوٚپنس، رۄبِ کائنات چھُے ونان۔ بہٕ چھُس أنٛدرٕ ژھیٚنہِ ختم۔ دوٚپنس، رۄبِ کائنات چھُے ونان، أمِس صدیقس دپ، رۄب چھُے دپان، سلام اے ابو بکر۔ رۄب چھُے سوزان سلام، رۄب چھُے سوزان سلام۔ یُتُے یوت نہٕ کینٛہہ، کٹ کر، کٹ کر، عشق و وفا کا انتہائی جذبہ لے کر جب صدیق نکلے، دوٚپنن جبریل بیٚیہِ، دوٚپنن صدیقس ون، رۄب چھُے دپان۔ او، تھدِ کٔرِو سبحان اللہ۔ رۄب چھُے دپان، اے ابو بکر، بہٕ چھُسے ژےٚ گوٚمُت رٲضۍ، ژٕ تہِ چھُکھا مےٚ گوٚمُت رٲضۍ؟ دوٚپُن، ہتا یہِ چھُکھ ژٕ کُنُے میانہِ ابو بکر۔ زمیٖن دپان رۄب گوٚژھ گژھُن رٲضۍ، آسمان دپان رۄب گوٚژھ گژھُن رٲضۍ، فرشتہٕ دپان رۄب گوٚژھ گژھُن رٲضۍ، نبی دپان رۄب گوٚژھ گژھُن رٲضۍ، رسول دپان رۄب گوٚژھ گژھُن رٲضۍ، قطب دپان رۄب گوٚژھ گژھُن رٲضۍ، عٲرف دپان رۄب گوٚژھ گژھُن رٲضۍ۔ سُہ رۄب چھُ دپان مےٚ گوٚژھ ابو بکر گژھُن رٲضۍ۔ مسلمان تہِ گوٚو پوٚز، یہِ گوٚو طوٗفان۔ نہ، تھدِ کٔرِو سبحان اللہ۔ اتھ چھِ ونان طوٗفان۔ یہِ چھُ انقلابٕے یوت۔ انقلاب چھُ حضرت ابا بکر۔ تُہُنٛد چھُس بہٕ شُکریہ کران۔ یِمن پروگرامن ہُنٛد کٔرِو سنٛز، so that our ongoing students of colleges and universities get aware about the real celebrities and our real heroes of Islam. This is the glorious past of Islam. We have unfortunately forgotten that. Who are our real heroes? This is the real celebrity whom Almighty Allah has rewarded the laqab, the title, the sobriquet of Siddiq, Rafiq, Atiq. دوٚپُن، مگر میانہِ صدیق محبوبہ کیٛاہ؟ دوٚپُن، ژٕ کوٗتاہ پھمب؟ ہتا واے، ہتا واے۔ پھمب آوا سمجھ؟ نرم۔ اکہِ لٹہِ ژاوُس اندر، اتے وُچھُن ٹوٹھ نبی حضورو فرمو، ارحم، ارحم امتی ابا بکر۔ فرمووُن، میٲنِس اُمتس پٮ۪ٹھ چھُ ساروِیو کھۄتہٕ رحم دِل ابو بکر صدیق۔ ساروِیو کھۄتہٕ، تُہۍ نے چھِو وَنٲنی سٲری، ساروِیو کھۄتہٕ کُس؟ ابو بکر۔ ییٚلہِ آیت گٔے نٲزِل، میانہِ محبوب، یِمن چانٮ۪ن اُمتین چھُے پُل صراط پٮ۪ٹھ ترُن۔ وننجی الذین اتقوا، تِمے یوت بچن۔ تِمے یِم پرہیزگار، یِمن حض چھُ ترُن کمہِ پٲٹھۍ؟ نبیَن لوگ وَدُن۔ دوٚپُن، ہتو یِم بِچٲرۍ میٲنۍ یِم گۄناہ گار کیٛاہ؟ یِم کیٛاہ کرن؟ صدیق ژاو۔ محبوب، تُہۍ کیٛازِ وَنان؟ دوٚپُس، صدیق، ژےٚ بوٗزُتھ نا؟ دوٚپمَس، کیٛاہ؟ دوٚپمَس، ہے، آیت ٲس۔ اُمتی نا چھُ ترُن۔ صدیق اکبرن ترٲو جایہِ نماز، دوٚپنس، میانہِ رۄبو، مت کرتن غمگیٖن میون نبی، اُمتِ رسول تراوُن سٲرٕے جنتس، کُنی زن چھُ جہنمس گژھنہٕ خٲطرٕ تیار ابو بکر صدیق۔ مےٚ دوٚپمس، میانہِ صدیق، ژٕ کیازِ چھُکھ تیار؟ ہاتھ اٹھا کے سبحان اللہ کہیے۔ مےٚ دوٚپمس، صدیق، ژٕ کیازِ چھُکھ تیار؟ دوٚپُن، جہنم کی آگ تو برداشت کر سکتا ہوں، حضور کا رونا مجھ سے سہ نہیں جاتا ہے۔ حضورن ہُنٛد ودُن چھُنہٕ برداشت ابو بکر صدیقس۔ ابو بکر صدیقس۔ تُہۍ چھِوا توجہ سارنٕے؟ ماشاء اللہ، ماشاء اللہ، تُہُنٛد شُکریہ۔ اَتھ لولس پیارس کٔرِنو ہُرٮ۪ر۔ ویسے چھُ لولہٕ، اَسہِ ما چلہِ لولہٕ بغٲر؟ ہے، اَسہِ چلہِ حض اَمہِ بغٲر؟ سانہِ میٚژِ منٛز چھُ رۄبن ترٛوومُتُے لول۔ الحمدللہ۔ میانیو عزیزو، دپان میانہِ رب نبی، رب چھُ یہِ دپان صدیقس دپ، تۄہے گوٚو مٔشتٕے شاید حدیث۔ بہٕ چھُسے، مگر مےٚ وَن ژٕ تہِ چھُکھا مےٚ وَدُن۔ ییٚلہِ نبی پاکن صدیقس ووٚن، ابو بکر صدیقس ووٚتھ چشمو کِنۍ اوٚش۔ دوٚپُن، نبیو، میٲنۍ ربن چھا مےٚ متعلق یِژھ کتھ ؤنمٕژ؟ تٔمِس وَن، بہٕ چھُسے رٲے، بہٕ چھُسے رٲے، بہٕ چھُسے رٲے۔ حضوٗرن کٔر جبریٖلس نظر، دوٚپُن، جبریٖل، ییٚمۍ سٕنٛز یوٗنِفارم آے مےٚ سمجھ، مگر یہِ چٲنۍ یوٗنِفارم آیم نہٕ سمجھ۔ دوٚپُن حض، مےٚ کیٛاہ چھُ تیوٗت؟ دوٚپُن، ژےٚ چھے یوٗنِفارمٕے بدلٲوِتھ، ژےٚ تے ٹاٹھ لٲگِتھ، اَتھ تہِ کٔنٛڈۍ لٲگِتھ۔ دوٚپُن، جبریٖل، ژےٚ کیٛاہ یوٗنِفارم بدلٲوِتھ، پٮ۪ٹھٕ تہِ نوٗری ملک؟ ژےٚ کتہِ أنِتھ ٹاٹھ؟ ژےٚ کیٛاہ اوسُے اتھ کرُن؟ خٲر چھا؟ دوٚپُن، ربِ کائناتن دوٚپ، تلہٕ چھُ لوگمُت صدیقن یِہے یوٗنِفارم، ہیٚرٕ لٲگِو ملک تہِ یِہے یوٗنِفارم۔ دوٚپ، میانہِ مولا، یہِ کیٛاہ وجہ؟ دوٚپنَس، ہتا توتہِ گژھِ نا از باسُن، ہیٚر تہٕ بۄن چھُ ہیوٗے ہیوٗے۔ ہیٚر تہٕ بۄن چھُ ہیوٗے ہیوٗے۔ او لوگو، مےٚ گوٚو حیران۔ مےٚ دوٚپ، صدیق تہِ اوسُتھ لوگمُتُے۔ ربا، ژےٚ کیٛازِ ووٚنُتھ جبریٖلس تُہۍ تہِ لٲگِو؟ دوٚپُن، اعتقادن گژھِ نا دلیٖل لگٕنۍ؟ نہ، اتھ پٮ۪ٹھ ون نہٕ۔ وُنہِ اَندِ نہٕ۔ دوٚپُن، اعتقادن گژھِ نا دلیٖل لگٕنۍ؟ صدیقن لوگ ژھیٚنۍمٕتۍ پلو، ٹاٹہِ دار پلو۔ جبریٖلن تہِ لوگ سُے لولہٕ سان، محبت سان، بدل نہٕ کانٛہہ وجہ۔ توے موٗجوٗب چھُ بتہٕ مٲلۍ صٲبُن دۄہ یِوان۔ أسۍ چھِنہٕ ماز کھٮ۪وٲنی، أسۍ چھِنہٕ دپان یہِ چھُ حرام، أسۍ چھِ دپان لولہٕ سان، محبت سان، ہم بھی آج نہیں کھائیں گے۔ آو یہِ سمجھ دلیٖل کتہِ چھِ؟ اوریجن کتہِ چھُ؟ Why we are prohibiting meat on the very blessed moment? We are not labeling meat that this is prohibited, that this is haram. اسہِ کتہِ ووٚن یہِ چھُ حرام؟ أسۍ دپان لول۔ تُہۍ چھِوا سٲری حٲضِر؟ اسہِ کتہِ دوٚپ یہِ چھُ حرام؟ أسۍ دپان لول۔ ہُمۍ تہِ کوٚر، أسۍ تہِ کرو۔ ہُمۍ تہِ کوٚر، ہُم چھِنہٕ اَمے دۄہ ماز۔ تُہۍ نے چھِو وَنٲنی۔ مےٚ ٲس اَکھ کَتھا وَنٕنۍ، دوٚپُن کیٛاہ؟ مےٚ دوٚپُس، سون جٲیِز آسہِ یا ناجٲیِز آسہِ، سُہ گوٚو پَتہٕ۔ مگر بُنیاد چھِ اَسہِ لولَس پٮ۪ٹھ۔ چون جٲیِز چھا ناجٲیِز چھا، مگر بُنیاد چھِ ژےٚ حسدَس پٮ۪ٹھ۔ تھدِ کر حض سبحان اللہ۔ تۄہہِ آوا کیٹگورک پوینٹ سمجھ، بہٕ کیٛاہ چھُس کَتھ وَنان؟ بہٕ چھُس نہٕ جٲیِز ناجٲیِزٕچ کَتھ کران۔ مےٚ دوٚپمَس، سون جٲیِز چھا یا ناجٲیِز چھا، مگر کَتھ چھےٚ یہِ۔ ہے، ؤنِو سٲری، چون جٲیِز چھا یا ناجٲیِز چھا، کَتھ چھےٚ یہِ کہِ چون چھُ حسدَس۔ مگر ربن دوٚپ، دوٚپُن، وَمِن شَرِّ حاسِدٍ۔ حسد والٮ۪ن نِش چھُ نجات منٛگان ذاتِ پاکِ حضرت اللہ بزبانِ محمد رسول اللہ۔ سمجھ چھا یِوان کینٛہہ؟ دوٚپنَس أمِس وَن، اَسہِ چھُ از اَوَے ہیٚرِ تہِ ملٲیکو یِہوٚے یوٗنِفارم۔ ہاے، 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 ہاے۔ چونکہ عبدالعزیز صٲبُن دوٚپ مےٚ، دوٚپُن، نہ، بوزنٲیِو یہِ ضروٗر غارُک واقعہٕ۔ پیوٚوا یاد تۄہہِ؟ مےٚ دوٚپ، اگر نہٕ بہٕ سُہ بوزناو تہٕ تیٚلہِ چھُنہٕ صدیق اکبر سٕنٛدِ وازَس مَزٕ۔ تھدِ کٔرِو سبحان اللہ۔ اَمہِ بغٲر چھُنہٕ ابو بکر صدیق سُنٛد وازٕے واز۔ یہِ چھُنہ ضروٗری، یہِ چھُ کٲشِر پٲٹھۍ، یہِ چھِ کریٖم اَمِچ۔ واقعے غار چھِ کریٖم۔ البتہ پٔتمہِ لٹہِ بوزنٲومو أڑ ہنا، از جوڑس بیٚیہِ تہِ کتھ سۭتۍ کتھ۔ بیدار چھِوا سٲری؟ تَمہِ دۄہُک چھُوا یادٕے؟ تھوڑا کر بہٕ از توجہ سان بیٚیہِ، ہاں؟ اللہ نے بنایا ہی شان والا میرے صدیق کو ہے، اللہ نے بنایا ہی عظمت والا میرے صدیق کو ہے۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ نبی کریم کھٔتۍ معراج۔ کھٔتۍ نا؟ کھوٚت۔ آو اورٕ تشریف۔ حضور چھُ پکان، مگر غمگیٖن۔ جبریل امیٖنس پیٚیہِ نظر۔ دوٚپُن، محبوب میانہِ رۄب چھُو دپان، تُہۍ کیازِ غمگیٖن؟ بہٕ جبریٖل تہِ چھُسے دپان، ٹاٹھۍ نبی، ژٕ کیازِ غمگیٖن؟ بہٕ حض چھُسے یا رسول اللہ ونان ژےٚ، جبریٖل، تُہۍ کیازِ چھِو؟ دوٚپُن، "ہے، کیٛاہ وَنَے ژےٚ بہٕ جبریٖل؟" دوٚپنَس، "توتہِ کیٛاہ مسلہٕ؟" دوٚپنَس، "ہے، وٕچھ، معراج کوٚر مےٚ، بۄنہٕ کُس مانہِ کہِ مےٚ کوٚر معراج؟" وُنہِ چھُ کُنڈی، وُنہِ چھُ بستر، یہِ کُس مانہِ؟ دوٚپمَس، "اَدٕ وۄنۍ کیٛاہ؟" دوٚپمَس، "تَتہِ کُس مانہِ؟" دوٚپمَس، "متہٕ مٲنۍ تن، کٕہٕنۍ متہٕ مٲنۍ تن۔" دوٚپُن، "نہ، مانُن تہِ کُس کانٛہہ؟" دوٚپُن، "محبوب میانہِ، متہٕ مٲنۍ تن کٕہٕنۍ۔ تَتہِ چھُ ماننہٕ خٲطرٕ کٲفی ابو بکر صدیق۔" تہٕ مٲنۍ تن یا متہٕ مٲنۍ تن، ژٕ چھُنکھ نہ مونمُت ابو بکر صدیق۔ حضور ییٚلہِ معراج کٔرِتھ آیہِ، اب میرے آقا بیٹھ گئے۔ یِتھ پٲٹھۍ، بلا تشبیہ۔ بہٕ ما کرٕ ادا، استغفر اللہ، بہٕ چھُس تۄہہِ سمجھاوان صرف، بلا تشبیہ۔ ابو جہلس گٔے اپٲری گُزر۔ أمۍ دِژ نظر، دوٚپُن، "ہے، کیٛاہ تام چھُ رویہِ شریٖفس نہ غمٕکۍ۔ یِم کٕم غم چھِ؟ کٲشِر پٲٹھۍ یہِ کُس مانہِ؟ تُہۍ چھِوا سمجھان؟ نہ، یہِ میون معراج کرُن کُس مانہِ؟" ابو جہل دوٚپُن، "ہے محمد بن عبداللہ، آز ما چھُ کینٛہہ نوٚو پروگرام؟" اوس کاڑیو، ابو جہل اوس کاڑیو۔ تُہۍ چھِوا ییٚتۍ؟ أمِس ٲس خطرناک کٲڑۍ، مگر أمِس ٲسۍ بدبختس تِم لگان جہالتس استعمال۔ ٹھیٖک چھا؟ نبی پاک تہِ ما چھُپایہِ کینٛہہ؟ دوٚپمَس، "اوا، نٔو کتھ چھِ۔" دوٚپمَس، "وَن سا کیٛاہ؟" دوٚپمَس، "مےٚ کوٚر از معراج۔" دوٚپمَس، "أتی روز۔" زَن چھُ فوٹو تُلُن، تۄہہِ آوا سمجھ؟ أتی روز۔ دوٚپمَس، "کیٛاہ؟" دوٚپمَس، "پٔزی چھُکھا یہِ وَنان؟" دوٚپنَس، "اوا۔" دوٚپمَس، "اگر بہٕ کانٛہہ نفر اَنَن، تٔمِس تھی تہِ وَنکھا؟" دوٚپمَس، "نبی پاک، نہ کِہیٖنۍ۔ بہٕ وَن؟" دوٚپمَس، "ہے، أتی روز۔" ابو بکر صدیقس گرٕ۔ دوٚپُن، گۄڈٕ گژھِ بوٚڑُے یہِ سانہِ پارٹی سۭتۍ رلُن۔ تُہۍ چھِوا ییٚتی سٲری حٲضِر؟ ییٚلہِ پیٚٹھِم سردارٕے، ییٚلہِ گامُک زیُٹھ رلیو، گام رلیو پانے۔ تُہۍ چھِوا بیدارٕے؟ اللہ اللہ، دروازہ ٹُک ٹُک، کون ہے؟ ابا جہل۔ کیوں آوُکھ ابو جہل، خٲر چھا؟ دوٚپنس، مےٚ وَن تہٕ صدیق۔ وٕچھ لاجِک کیٛاہ چھُ۔ یہِ نہٕ کینٛہہ نبی پاکن ووٚن یِتھ پٲٹھۍ نہ، لاجِکلی نہ، ویل پریپیئرڈ کوسچن۔ اے صدیق، اگر کانٛہہ نفر ونہِ، بہٕ آوُس مسجد اقصاہس سٲل کٔرِتھ، آسمانن سٲل کٔرِتھ، جنت تہٕ جہنمس سٲل کٔرِتھ، وُنہِ اوس، تُہۍ نے ونٲنی سٲری، وُنہِ اوس ہانکل ہِلٲنی، وُنہِ اوس میون بستر گرمٕے۔ صدیق، ژٕ مانکھا؟ دوٚپنس، ٹوٹل نہٕ کینٛہہ۔ یہِ کِتھ پٲٹھۍ واتہِ؟ تُہۍ نے چھِو، تُہۍ کھٔژوٕ نِندٕر؟ نہ، پٔتِم تہِ کٔرِو اکھ رژھا مدد اَسہِ منٛز۔ تُہۍ چھِوا ییٚتی سٲری؟ دوٚپُن، is it possible? دوٚپُن، never, it is never possible. How is possible? یہِ کَتہِ چھُ مُمکِن؟ دوٚپُن، ما؟ دوٚپنَس، نہ۔ ہیٚکیٛاہ کانٛہہ مسجد اقصیٰ پٮ۪ٹھ یِتھ؟ کِہیٖنۍ۔ ہیٚکیٛاہ آسمان وٕچھِتھ؟ دوٚپنَس، کِہیٖنۍ نہٕ۔ دوٚپنَس، ما ہیٚکہِ؟ دوٚپنَس، نہ۔ دوٚپنَس، چون نبی چھُ یی وَنان۔ دوٚپنَس، ابو جہلو، پننِس کتھِ پٮ۪ٹھ چھُسَے بہٕ کار بند۔ یہ ہو تو نہیں سکتا، لیکن اگر محبوب نے کیا تو کچھ بھی ہو سکتا ہے۔ ارے بن دیکھے ہم نے مان لیا ہے۔ شعرس ییٚلہِ مزٕ اورٕ کٔرِو سبحان اللہ۔ ارے بن دیکھے ہم نے مان لیا ہے، ایک دیکھنے والے کا کہا مان لیا ہے۔ أسۍ زانہون نبی، اَسہِ چھا خۄدا وُچھ؟ ہتا اَسہِ مون نبی، اَسہِ مون خۄدا نبی سٕنٛدِ سۭتۍ، اَسہِ مون جنت نبی سٕنٛدِ سۭتۍ، اَسہِ مون جہنم، اَسہِ مون عذابِ قبر، اَسہِ مٲنۍ جنتٕکۍ باغات، اَسہِ مانہِ جنت چہِ حوٗرٕ۔ اہن، ییٚلہِ تہِ سورُے أہنٛدِ سۭتی مون، تہٕ یہِ کیٛازِ مانو نہٕ أہنٛدِ سۭتۍ؟ صدیق اکبر، وۄنۍ وَن تہٕ مےٚ اکھ کتھ۔ دوٚپمَس، ابو جہل، وۄنۍ وَن تَم کتھ۔ دوٚپنَس، کیٛاہ؟ دوٚپُن، مےٚ وَن تہٕ یہِ شبِ معراجٕچ کانفرنس چلان کتہِ چھُ؟ تۄہہِ کھٔژوٕ نِندٕر شاید، ہا؟ دوٚپمَس، یہِ شبِ معراجٕچ کانفرنس؟ دوٚپمَس، ہو فلٲنی جایہِ۔ دوٚپمَس، عوام چھا؟ دوٚپمَس، تَتہِ چھُ چلان معراجُک وعظ۔ صدیق اکبر پوٚک پٔتۍ کِنۍ وٲتِتھ، نبی کریم چھُ کھڑا۔ پتہٕ کوٚر مےٚ یہِ، بوزان کٕم چھِ؟ تۄہہِ نے، اَتہِ چھِنہ، تۄہہِ چھُ مزے مےٚ ڈالان۔ اَتہِ کٕم چھِ بِہِتھ؟ یِم چھِنہ بوزان؟ حضوٗر فرماوان، پتہٕ کوٚر مےٚ تہٕ صدیق آو پٔتمِس صفس۔ دوٚپُن، صدقت یا رسول۔ صدقت یا رسول، صدقت یا رسول، صدقت یا رسول۔ دوٚپُن، میانہِ ابا بکر، ژٕ نے تتہِ اوسکُے۔ دوٚپُن، نہ حض، نتہٕ کتہِ اوسُس؟ ہتہٕ حض، مےٚ چھُ سورُے مونمُت چانے زیٚوِ یا رسول اللہ۔ امہِ زبانہِ چھِ عربی عبارت نیران، ژٕ چھُکھ دپان یہِ گوٚو حدیث، بہٕ چھُسے دپان حدیثٕے۔ امے زبانہِ منٛز چھُ بیٛاکھ عربی عبارت نیران، ژٕ چھُکھ دپان یہِ گوٚو قرآن تہٕ بہٕ چھُسے دپان یہِ گوٚو قرآن نہٕ، یہِ ژٕ ونان چھُکھ۔ مےٚ چھُمے تتھ دوٚپمُت، صدقت، صدقت، صدقت۔ دوٚپنس، صدقت ونن والیو، ژےٚ گوٚوُے میانہِ طرفہٕ أزکہِ بعد ناو صدیق۔ سمجھ چھا یِوان کتھ؟ سٲرسٕے دپان صدقت۔ مومنس گٔے أچھ بنٛد، یہِ چھُ دپان صرف صدقت۔ ہُہ چھُ دپان کتہِ چھُ؟ تُہۍ چھِوا سمجھان؟ یہِ کتہِ چھُ، یہِ چھُ جٲہلن ہُنٛد طریٖقہٕ۔ متٮ۪ن ہُنٛد طریٖقہٕ چھُ أچھ بنٛد کٔرِتھ صدقت۔ کتھ گژھِ یار سٕنٛز یِنۍ۔ سُہ چھُ پتہٕ دپان صدقت۔ ییٚلہِ درٛاے اَکہِ دۄہ، کٲفِر چھِ ژھانٛڈان۔ تُہۍ چھِو حض ییٚتۍ؟ کٲفِر چھِ ژھانٛڈان۔ ابو جہلن تہٕ کٔمۍ دوٚپُس، ابو بکر، دوٚپُس، کیٛاہ؟ دوٚپُس، نبی کتہِ چھُ؟ دوٚپُس، پٔتۍ کِنۍ۔ تُہۍ چھِو حض پٔزۍ؟ حضوٗر ٲسۍ پٔتۍ کِنۍ۔ تِمو دوٚپ، ہتو، ییٚلہِ سُہ پٔتۍ کِنۍ آسہِ، یہِ وَنہِ؟ تَتھ تھَلہ تھدِ کٔرِو، ہہ؟ ؤتھِو، ژٔلِو۔ حضوٗر وٲتۍ۔ دوٚپُس، ابو بکر، کتھ وَنان؟ دوٚپُس، کیٛاہ؟ دوٚپُس، پوٚز تہِ ہا گوٚو پوٚزُے۔ مگر یوٗت پوٚز ہا۔ دوٚپُن، ٹاٹھۍ نبی کھےٚ کتھ؟ دوٚپنس، کیٛازِ؟ دوٚپُس، میٲنہِ پزرنٕے بچووُکھ یا رسول اللہ۔ یہِ ہے مقام۔ مگر اکہِ دۄہ پیٚیو صدیقس تہِ اپُز وَنُن۔ آز پھسیو تُہۍ، پھسیو۔ وۄنۍ ؤرِو چھُنہٕ یہِ بوٗزمُت کہِ یہِ اپُز کر وَنہِ صدیق۔ اتھ وَنہٕ بہٕ تیٚلہِ، اتھ لگہِ تھدِ پہم۔ اتھ پٮ۪ٹھ وَنہٕ بہٕ بُلند بُلند۔ حضوٗر درٛاے جنگس۔ اب آقا کے غلام آ گئے، اعلان آو کرنہٕ۔ سٲری نیرن میدانِ کارزارس منٛز لڑنہٕ خٲطرٕ۔ اتہِ چھِ مۄنٛڈ زنانہ بُڈٕ موج اکھ۔ أمِس اوس کُنُے لختِ جگر۔ دوٚپُن، گوٚبرو، ژٕ تہِ نیر۔ حضور پہ فدا ہونے کا ٹائم ہے، حضور پہ مر مٹنے کا وقت ہے، آپ بھی جائیے۔ یہِ لختِ جگر تہِ درٛاو میدانِ کارزارس منٛز۔ کیٛاہ درٛاو؟ یہِ لڑٲے پڑٲے مۄکلے تہٕ یِم آیہِ واپس۔ وۄنۍ چھِ سٲری یِوان پننٮ۪ن یِمن بچن نظر۔ ماجہِ چھِ پتہ میون نیٚچوٗ چھُ بہادُر، تٔمِس کیٛاہ گژھِ؟ مگر سُہ چھُ گوٚمُت۔ ییٚتہِ چھِوا؟ یہِ آیہِ بُڈٕ موج۔ ییٚتہِ چھِوا؟ لوٗر ڈُکھرن، ڈُکھرن، ڈُکھرن تور وُچھن جماعتا۔ او یارو، نبی سٕنٛدیو دیوانو، میون گوٚبُر چھا ٹھیٖک؟ میون نیٚچوٗ چھا پکان اورٕ؟ ہتا یِمن یارن چھُنہٕ الفاظٕے نیران۔ ہتا بُڈٕ ماجہِ ما پھُٹہِ کمر ییٚتھی؟ أمِس کمہِ آیہِ؟ دپو، آپ کا بیٹا شہید ہو چکا ہے۔ یِمو دوٚپُس، موجی، اسہِ تگی نہٕ کِہیٖنۍ ونُن۔ پٔتۍ کِنۍ چھُے پکان نبی۔ تٔمسٕے چھے پَے۔ چھےٚ نا حضوٗرن پَے؟ حضوٗرن تہِ چھِ پَے، یِمن تہِ چھِ پَے۔ یِمو دوٚپ، دوٚپُکھ، ہتو یہِ زانہِ تہٕ نبی زانہِ۔ اسہِ تگہِ نہٕ أمِس بُڈٕ ماجہِ یِژھ۔ تُہۍ چھِوا ییٚتی بیدارے؟ اللہ اکبر عزیزو، کمٕے کینٛہہ ٹائم گوٚو تہٕ حضوٗر آیہِ۔ آقا، میون گوٚبُر کتہِ پکان چھا؟ سُہ چھُ ما مےٚ ٹھیٖکٕے؟ اب حضوٗر چھُ رحمت للعالمین۔ میٲنِس محبوب نبیَس تہِ توٚگ نہٕ کِہیٖنۍ ونُن۔ دوٚپمَس، میٲنۍ موجی، بہٕ ہٮ۪کَے نہٕ ؤنِتھ۔ دوٚپمَس، کیٛازِ؟ دوٚپمَس، أکہِ پکان چھُ پٔتۍ کِنۍ ابوٗ بکر صدیق۔ صدیق اکبر پیوٚو وٲتِتھ، دوٚپُن، میانہِ صدیق، مےٚ ونتا میون گوٚبُر چھا پکان؟ دوٚپمَس، ہتہٕ یارے ٲسۍ، نبی اوس، تِمو ووٚنُے نا کینٛہہ۔ دوٚپنس، نہ، نہ، ہُمو دوٚپ نبیَس وَن، نبیَن دوٚپ صدیقس۔ صدیقن دوٚپ، شوٹھ پھسیو۔ کِتھ پٲٹھۍ وَنہٕ بہٕ ماجہِ سُہ گوٚو شہیٖد؟ دوٚپُن، پانہ، آز بدلاو ژٕ گۄڈنِکہِ لٹہِ لفظ۔